علمِ تصوف چھُ اسلٲمی علومن منٛز اکھ اہم تریٖن علم۔ تہٕ اسلامس منٛز چھُ تصوف اصلی، امیُک بُنیاد چھُ جناب رسول پاک صلی اللہ علیہ وسلمو فرموو اتھ احسان۔ سانیو علماؤ چھُ لیوٚکھمُت اتھ کہِ یہِ ہسا گوٚو احسان، یعنی خدا صٲبٕنۍ عبادت کرٕنۍ، تس سۭتۍ تعلق کرُن قٲیِم بغٲر کُنہِ غرض، یعنی بغٲر کُنہِ لالچ، بغٲر کُنہِ غرض۔ نبی پاک صلی اللہ علیہ وسلمو فرموو، "ان تعبد اللہ کأنک تراہ"، زِ ژٕ کرکھ خدایس تِتھ کٔنۍ عبادت زن تہٕ آسان سُہ وٕچھان۔ تی ووٚن حضرت شیخ کٲمل شیخ نور الدین ولی رحمۃ اللہ علیہن کہِ کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس سۄ وُسعت۔ تہٕ گویا یعنی تصوفُک مطلب چھُ خداے تعالیٰ سٕنٛز عبادت کرٕنۍ، عبادات تِمے یِم اسلامٕکۍ چھِ، نٔو کانٛہہ عبادت چھنہٕ، تِمے عبادات، مگر کرٕنۍ أتھۍ احسان کِس جذبس تحت، أتھۍ شیخ العالم سٕنٛدِ امہِ کلام کہِ تحت۔ سۄے نماز، سُے روزٕ، سۄے زکوٰۃ، سُے حج، سُے ذکر و اذکار، سُے تعلق باللہ، سُے تنہٲیی، سُے تہجد، تہٕ سُے خاموشی، تِمے مراقبہٕ، سُے بصیرت سلوک چھُ۔ مگر ییٚلہِ یہِ الگ الگ انسانن ہٕنٛدٮ۪ن دِلن منٛز تہٕ تِہنٛدٮ۪ن وارداتن منٛز یِوان چھُ، تِم چھِ یہِ نَیہِ انمان پیش کران۔ یِتھ کٔنۍ عادل مصطفیٰ صٲبُن کلام بوٗز تہٕ یہِ باسیو زن تہِ چھُ سُے دۄد، تہٕ کٲنٛسہِ چھُ چوٚمُت سُہ وٕنیُک تامَتھ میٚژِ بانَس منٛز، کٲنٛسہِ چھُ چوٚمُت سٹیٖل بانَس منٛز، کٲنٛسہِ چھُ چوٚمُت یہِ حظ یہِ ترٛام بانَس منٛز، کٲنٛسہِ چوٚو سُہ اَتھ حظ شِستٕر بانَس منٛز۔ تہٕ سُے دۄد چھُ یہِ باسان، سُے شیٖر چھُ یہِ باسان، یُس زَن نَیہِ انمان أکِس میٖٹھِس تہٕ مٔدرِس پیرایَس منٛز پیش چھُ گژھان، کوٚرمُت عادل مصطفیٰ صٲبَن۔ أمۍ سٕنٛز یُس یہِ واردات چھِ، یہِ چھِ بوزٕنۍ لایق۔ یِم چھِ وٕنکیٚس پننہِ جوٲنی ہٕنٛدِس یہِ حظ یہِ عنفوانس منٛز، ابتداہس منٛز، آغازس منٛز، تہٕ یِہُنٛد کلام بوٗزِتھ چھُ تران فِکرِ، انشاءاللہ مستقبلس منٛز دی اللہ تعالیٰ یِمن اتھ مٲدانس منٛز واریاہ تھزر، اور اتھ منٛز یی زبردست رانٲیی، اور وقت گُزرنس سۭتۍ سۭتۍ کرِ یہِ واریاہ ترقی۔ تہٕ مےٚ اگر یہِ غلط گژھم نہٕ کینٛہہ کہِ یِہنٛدِس کلامس منٛز چھُ مےٚ، حظ یہِ کٲشرِس کلامس منٛز چھُ مےٚ اکھ نوٚو شمس فقیٖر اَتھِ یِوان، یُس نَیہِ انمان چھُ پیش کران کتھ۔ تہٕ یِتھَے کٔنۍ چھِ عادل مصطفیٰ صٲبن، یُس زن تِمو کلام پوٚرمُت چھُ، یُس زن تِمو اسلام سمجھنٕچ اکھ کوٗشش کٔرمٕژ چھِ، تہٕ سُہ چھُ تصوف کِس رنگس منٛز برونٛٹھ کُن یِوان۔ مےٚ چھُ پوٗرٕ باسان کہِ انشاءاللہ مستقبل قریبس منٛز، بعیٖد نہٕ کینٛہہ، بُڈِتھ نہٕ کینٛہہ، بلکہِ مستقبل قریبس منٛز آسہِ انشاءاللہ یِہٕنٛز یہِ کوٗشش اکھ بار آور کوٗشش، اور امِچ سپدِ واریاہ پذیرٲیی۔ اللہ تعالیٰ دِیِن یِمن مزید اتھ مٲدانس منٛز کٲم کرنٕچ کوٗشش تہٕ توفیق دِنکھ، عطا کٔرنکھ۔ تہٕ البتہ میٲنۍ چھِ یِمن اکھ ضروٗر سجیشن کہِ اتھ اسلٲمی تصوفس منٛز کتہِ پٮ۪ٹھ گوٚو یہِ گاڈٕ کھۄلوٕ، تتھ پٮ۪ٹھ دِن تِم نظر۔ تہِ کتہِ کتہِ ژایہِ یِم غٲر اسلٲمی نظریات اتھ منٛز تہٕ غٲر اسلٲمی عقٲیِد کتہِ ژایہِ اتھ منٛز، تتھ دِن پوٗرٕ پٲٹھۍ نظر۔ تِکیازِ چوٗنٛکہِ یِمن چھُ اللہ تعالیٰ ہن قلم تہِ عطا کوٚرمُت اور تحقیٖقُک تہٕ تدقیٖقُک تہِ چھُ یِمن مادٕ اللہ تعالیٰ ہن عطا کوٚرمُت، تہٕ تِمن چیٖزن کُن کرن خاص رعایت اور امِچ چھِ ضروٗرت۔ کیازِ أڑۍ لُکھ چھِ لا تعلق گژھان امہِ نِش، یہِ ؤنِتھ اتھ چھِ پیوٚٹھُے ویوٚٹھ فتوا دِوان تہٕ تصوف چھُنہٕ اسلامس منٛز، نعوذ باللہ کینٛہہ، تہٕ پتہٕ پنُن دامن جاڑان۔ تہٕ عادل مصطفیٰ صٲب جاڑن نہٕ انشاءاللہ یہِ دامن کینٛہہ، بلکہِ پوٗرٕ گہرٲیی سان کرن اتھ پنُن تہٕ اکھ نوٚو چیٖز کرن پننِس قومس عطا۔ اللہ تعالیٰ دِیِنکھ توفیق مزید کٲم کرنٕچ، خدا تعالیٰ پکنٲیِنکھ سیٚزِ وتہِ تہٕ راہِ راستس پٮ۪ٹھ، اور خدا تھٲیِن پنُن عنایت تہٕ پنُن کرم ہمیشہِ یِمن پٮ۪ٹھ جٲری، تہٕ یِمن روٗزِن رٲضۍ خدا تہٕ خداے سُنٛد رسوٗل ہمیشہِ، اور کٔرنکھ اتھ معاملس منٛز رۄب سٕنٛز ٲسنکھ عنایت تہٕ دستگیٖری، اور نبی سٕنٛز ٲسنکھ خوشنوٗدی اور رضامندی، تہٕ روٗزنکھ نبی خۄش اتھ۔ تہٕ بیٚیہِ پنٕنۍ اسلاف، بزرگان دین، اولیاء کرام، یِمن ہُنٛد مِشن ہٮ۪تھ یِم پکان چھِ، اللہ تعالیٰ کٔرنکھ، بنٲینکھ تمیُک اہل۔ ربنا تقبل منا إنك أنت السميع العليم، وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين.